خدایا، کتھ جایہِ روٚف چھُ روزان؟ اتھٕ تُلِتھ ونان یِم جوان، خلاصی بننو شاخا۔ آمین۔ یِتھ پٲٹھۍ وَنان مُصنِف، کَتھ جایہِ روزو چھا خلٲصی منٛگٕنۍ۔ بیٚیہِ کیٛاہ وَنان؟ اَتھٕ تُلِتھ ؤنِو۔ شاہ چانہِ تھوٚد پَہَن صوٗرتھا، فضلہٕ سِوا بیٚیہِ کانٛہہ۔ تُہُنٛد مُشکِل تہِ گژھن آسان۔ سون حال چھُے آیینہ۔ بوٗزِتھ پانہٕ۔ سون خدایہِ، سون حال چھُے روشن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ دَپان شیٖشَس منٛز چھُ پَنُن بُتھ یِوان۔ دَپان ییٚلہِ اَسہِ پروردگارَس تہٕ اَسہِ درمیان یہِ پردٕ وۄتھِ، تمام نامے اعمال آسن۔ خدایہِ، چھا چانہِ فضلہٕ سِوا بیٚیہِ کانٛہہ صوٗرت؟ چھُے ٲیٖنَے سون حال۔ سون حال چھُے سورُے۔ دَپَس امام حسین پاک سانٮ۪ن گۄنہَن پٮ۪ٹھ۔ اما خدایا، زِشتی گۄناہ، تھوٚد پَہَن روٗزِو۔ چھےٚ اُمید، زِشتی گۄناہ، چھےٚ اُمید انٮ۪ن سُہ۔ چیٖر چانہِ عفوٕ کِس جبیٖن منٛز چھُ زَن۔ چیٖر چانہِ عفوٕ کِس جبیٖنس، چیٖر چانہِ۔ بس، حضرت زہرا پے توٗرۍ یہِ پَرُن سَمُن قبوٗل۔ آمین۔ وۄنۍ بوٗزُم زِ کوٚرُکھ پادشاہہِ حلبس وصفِ جمالِ پیغمبرو۔ جناب رسول خدا صلی اللہ علیہ وسلم صفات کٔرِکھ أمِس پادشاہہِ حلبس بیان۔ ییٚلہِ بیان کٔرِہَس، دوٚپُس، ییٚلہِ وا اوس کران مرجانہِ لب، مۄختہٕ ہارا سُوالا گوہرو، چھِ تُہٕنٛدٮ۪ن دندانہِ مُبارکن بے ادبی۔ دپُن مۄختہٕ ہار تِتھۍ ٲسۍ آبدار زِ لَوِ ہٮ۪نہٕ تتہِ مۄختہٕ ہار۔ صلوات۔ دپان یُس یہِ پادشاہ اوس، یہِ گوٚو بے قرار، یہِ گوٚو بے تاب، بہٕ وٕچھن کُس رحمت لِل۔ دوٚپُس، اگر ژےٚ وٕچھُن چھی، مگر تٔمۍ چھُ ییٚمہِ دُنیا وفات کوٚرمُت۔ وۄنۍ گوٚو اَمہِ سۭتۍ یہِ بے تاب زیادٕ۔ دوٚپُن، بہٕ گژھٕ ہا نہٕ وۄنۍ خوابسٕے منٛز وٕچھُن جناب رسول۔ زُو پَنُن۔ دوٚپُس، وَل أسۍ وَنوے ژٕ کِتھ پٲٹھۍ کَرَکھ زِیارت کٔمۍ سٕنٛز؟ پیغمبر جناب رسول۔ دوٚپُس، تُہۍ چھِو وَنان وفات کوٚر تٔمۍ، بہٕ کِتھ پٲٹھۍ کَرٕ زِیارت؟ دوٚپُس، وَل أسۍ وَنو۔ تُہۍ جناب پَتھٕ گٔے اِمام حُسین۔ کیٛاہ دوٚپہَس؟ دوٚپہَس چھِ تُہٕنٛدِس اِمام حُسینَس فرض ادا اگر۔ اِمام حُسینَس چھُ اکھ فرزند، ییٚمِس ناو چھُ علی اکبر۔ تٔمِس وٕچھِتھ کیٛاہ گژھان؟ سُہ وٕچھِتھ گژھان جناب سُنٛد خیال۔ کٔمۍ سُنٛد؟ جناب رسول۔ وۄنۍ کرو أسۍ تہِ زیارت انشاءاللہ۔ کسٕنٛز؟ جناب علی اکبر۔ دپان یہِ پادشاہ چھُ زار زار ودان، دپان وۄنۍ وٕچھن بہٕ کُس؟ جناب علی۔ أمِس کیٛاہ دوٚپُکھ؟ دوٚپُس، لول یَس یِوان، آ حضرت رسول۔ ییٚلہِ اِمام حُسینَس تہِ لول اوس نا بٔڑ بار سُہ یِوان۔ سُہ اوس وَنان علی اکبرس، تُہۍ کیٛاہ گٮ۪وان یَتھ مجلِس منٛز؟ یہِ وَنان سٲری مولا سٕنٛدِ ناوٕ۔ دوٚپنَس، آ حضرت۔ صبر، صبر، صبر۔ خدایا، یِم ہٲیِن کٲنٛسہِ مٲلِس یہِ اِمام حُسینَن وُچھ۔ کیٛاہ؟ علی اکبرس کوٚرُن پانے نیزٕ۔ دوٚپُن، میانہِ گۄڈٕ کوٚر ترٛٹھ جِگرِ مُبارکہِ علی اکبر۔ اے بابا، ژٕ وۄتھ وۄتھ۔ ژٕ گژھ أمِس أکِس عالم گژھ، یَس حاجت چھِ۔ سُہ درٛاے جناب علی اکبرس۔ بوٗزتو، حضرت۔ خۄدایَس بُتھِ۔ صبر، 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 صبر۔ تُل پنُن وَندٕ وَتھ پَرنَس۔ حضرت زہرا کٔرِو وَدُن قبوٗل۔ چھُس اَمامَے آ سرور مۄکھٕ نیران، چھُ تُہُنٛدُے تصویر۔ دَپان، یہِ درٛاو پادشاہ کوٚت؟ مدیٖنہٕ کُن درٛاو۔ کَتہِ پٮ۪ٹھ؟ حلبہٕ پٮ۪ٹھ درٛاو مدیٖنہٕ۔ أمِس کُس وُچھُن؟ أمِس وُچھُن علی اکبر۔ بہٕ وَنو دُعا پَرنَس۔ أمۍ کیٛاہ وُچھ؟ دَپان اوس خوشی بَران، دِلَس سٔژ کران، بہٕ وُچھن شہزادٕ اکبر۔ ہاے، أمۍ چھُ کیٛاہ کران؟ کران کار۔ اوس سیوٚدُے تہٕ دۄہ کربلا میدان۔ ییٚلہِ اور ووت، کُس؟ پادشاہہِ حلب۔ ییٚلہِ أمۍ کیٛاہ وُچھ؟ دوٚپُن، خبر کس پوترٕ منٛز چھُ واوا پیوٚمُت۔ وُچھُن کیٛاہ؟ وُچھو شہیٖد وارا پیوٚمُت خوٗنس تہٕ میٚژِ منٛز شہیٖد۔ شہیٖد وارا پیوٚمُت، وُچھُن پیوٚمُت خوٗنس منٛز شہیٖد۔ یَس یَس وَنُن تَمہِ سُہ وَنہِ اِمام حُسینٕنۍ ناو۔ تُہۍ بِہِو نا پَتھر، یہِ ؤنۍزیو تَچھان کھۄرو، وٕنہِ ژھرٛاٹھ دِوان۔ وٕنہِ ژھرٛاٹہِ دِوان، تَچھان کھۄرو۔ أمۍ کیٛاہ وُچھ؟ وُچھِن کینٛہہ ریش سفید، کینٛہہ وُچھِن جوان، کینٛہہ وُچھِن شیٖرِتھ۔ بَڑٕ گٔمٕتۍ کم کم غلام۔ ییٚتٮ۪ن لَرِ لَرِ پیٚیہِ حضرت زہرا پوترٕ۔ أمۍ کیٛاہ وُچھ؟ وُچھُن، یَس وَدنی ؤنۍ۔ وُچھُن، وُچھُس بُتھ لٲگِتھ۔ وُچھُن، وُچھُس بُتھ لٲگِتھ۔ شہیٖد جورا۔ یِم نَرِ کٔڑِو نا نٮ۪بر، یِم ٲسۍزیو یَلہٕ کران اَکوے تیٖرو، تِمن دۄن آمو۔ تِمن دۄن آمُت۔ تِمن دۄن۔ تُہۍ چھِو تھٔکمٕتۍ سٮ۪ٹھاہ، تُہۍ چھِو زکوٰۃ کٔرِو قبوٗل۔ أمۍ کیٛاہ وُچھ؟ اکھ ووت شیٚژِ دانہِ، بیٛاکھ ہَڈٕ بیٛاکھ۔ زَن مول پۄتھٕر نالہٕ پوٚت کٔرِتھ۔ یہِ کُس اوس؟ یہِ اوس اِمام حسن مُجتبیٰ سُنٛد فرزند۔ دَپان، أمی دیُت پَنُن پان دٲرِتھ اِمام سٕنٛدِس چوکَس۔ اَوَے وَنان، اکھ ووت شیٚژِ دانہِ، بیٛاکھ ہَڈٕ کھورا، زَن مول پۄتھٕر نالہٕ پوٚت کٔرِتھ۔ دَپان، أمۍ کیٛاہ وُچھ؟ أمۍ ترٛٲو فرات کُن نظرا۔ اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن خٲلۍ مَشکا۔ اوس کوٚرمُت گربا۔ مگر ییٚلہِ برٛونٛہہ کُن گوٚو، أمۍ دوٚپ، شاید ما چھُ یِہوٚے علی اکبر۔ أمۍ کیٛاہ وُچھ؟ وُچھنَس چھۄکھ تَس اَنٛد وَنٛد۔ وَنٛد وَنٛد جُدا۔ ژَجو مَژو نَیو۔ علم رٕتۍ۔ سُہ ما چھُ یَتھ مٔنٛزِس منٛز آمُت؟ مَرگو۔ ژَتجِہو 50 ؤریو۔ بس، بس۔ زٲوِج چھُنہ پیاران، بس انتظار، اللہ کٔرِو قبوٗل۔ أمۍ کیٛاہ وُچھ؟ دَپان، بہٕ ہسا گوس أمِس نزدیٖک، سُہ شہیٖد لوٚت لوٚت اوس پَران شُکرِ خۄدا، سپنُس فدا امام حسین۔ اما بیٚیہِ کیٛاہ وُچھُن؟ بس لوٗر گوٚو زُو اَتھ پَرنَس۔ بیٚیہِ وُچھُن خۭمہٕ پردٕ تلہٕ اکھ بیٖوا نیران، سۄ بُتھِ تہِ تہٕ رُمال۔ سۄ کیٛاہ ودان؟ سۄ ودان، ژےٚ دَپَتھ پانَس سۭتۍ وایو، بہٕ کیٛاہ کَرٕ سٔتی؟ بہٕ وَنو، بہٕ وَنہٕ زُو اَتھ پَرنَس۔ تُہۍ بِہِو نا اَکہِ لَٹہِ وۄتھان۔ دَپان، اَتھ نزدیٖک جماعت ٲس، یِمَن وَنان ٲسۍ بنی اسد۔ یِہوٚے دۄہ چھِ دَپان، یِہٕنٛز مستورات چھِ زار زار وَدان۔ کیٛازِ؟ یِم چھِ پنٛنٮ۪ن مردن وَنان، ہے، یِم ما أسۍ کَرہوکھ یِم دفن۔ کیٛازِ ترٛےٚ دۄہ وٲتۍ، ترٛٮ۪ن دۄہَن چھِ نَتہٕ راتَس وَدُن ژھٮ۪نان، ترٛےٚ دۄہ چھِ دۄہَس۔ یا تہِ چھِ گژھان پوترو پوترو، یا تہِ چھِ گژھان وایو وایو۔ دَپان، یہِ ییٚلہِ یِم درٛایہِ، یِہِنٛدۍ مرد تہِ درٛاے۔ اَمہِ پَتہٕ وُچھِکھ بدن ڈولان، أکِس جایہِ شانہٕ ڈولان۔ اللہ اکبر۔ أکِس مار گوٚمُت بدنس۔ دَپان، وۄنۍ چھِ وَنان، کُس بدن کَتھ بدنس سۭتۍ تھاوون؟ دَپان، کٔملہِ کَنہِ گوٚو اَکھ نِکاح پوش سوارا۔ یُس أنِو اَکہِ اَکہِ بدن، بہٕ وَنو، کُس بند کَتھ بدنس سۭتۍ تھٲوِو۔ دَپان، ییٚلہِ سٲری بدن أنۍہَس، وۄنۍ ووٚنُس امام حسینُن بدن۔ دَپان، أمۍ کیٛاہ کوٚر؟ دَپان، گُرۍ سوار پیوٚو پتھر۔ أمۍ بدنن کٔر حرکت۔ أمۍ بدنن کٔر حرکت۔ یہِ کُس بدن اوس؟ دَپان، یہِ اوس ژوٚٹمُت ساقہِ۔ ساقہٕ اوس نہ ژھیوٚنمُت۔ یہِ اوس حلقے یوت۔ اَمہِ منٛز گٔے آواز۔ سُہ بدن تہِ ہیوٗر وۄتھِ، سُہ وارس نالہٕ مَتہِ رَٹہِ، ژَٹہِ مَتہِ ہَٹہِ، نالہٕ ژھٹہِ میانہِ پوترٕ۔ اے پوترا، مےٚ چھُنہ خٲرٕے، ژےٚ اوسُم بٮ۪مار۔ اے پوترا، مےٚ نہ چھُے نہٕ سارٕ کینٛہہ۔ اے بہٕ کِتھ پٲٹھۍ وٕچھَتھ؟ اما پوترا، مےٚ اوس تَمنا، مےٚ اوس تَمنا، بہٕ وٕچھٕ تُہۍ کِتھ بدن دِیِو حضرت زہرا۔ اے پوترا، مےٚ اوس تَمنا۔ کیٛاہ؟ اللہ اکبر۔ اَتھٕ چھُم نہٕ، نتہٕ اوسُم تَمنا۔ بہٕ کیٛاہ کرٕ زورٕ نالہٕ موت کرہاے میانہِ پوترو، میانہِ بچاو۔ ہے، بہٕ کرہاے تِم ذلیٖل، یِم ذلیٖل کرہاے۔ وَلہٕ پنُن باب کرہا نا دفن۔ دَپان، یانہِ وۄنۍ أمۍ ہیٚژ وۄنۍ کھنٕنۍ قبر۔ اَتہِ وٕچھِن کٔمہِ طرفہٕ اَکھ قبرا نموٗدار۔ اَتہِ وٕچھِن مُشکہٕ عنبر نیران۔ ییٚلہِ نزدیٖک گوٚو، أمۍ کیٛاہ وٕچھ؟ وٕچھو اِستاد ووٚڑمو۔ لٮ۪لہٕ کران تہٕ سرا سروار۔ واریاہ بس ووٚن اوس۔ کھوورِ کنہِ شاہ حسن قبرِ دِتھ تھڑا، پار کٔرِتھ کفنس بٲیِس بٲیِس۔ بیٚیہِ کُس وٕچھِن، بیٚیہِ کُس وٕچھِن؟ دَپان، أمۍ ترٛوو کھۄرن کُن نظر۔ کھۄرن کُن ییٚلہِ نظر ترٛٲوٕن، اَتہِ کُس اوس؟ کھۄرن تل لیٚکھ کران حسرت۔